بسم اللہ الرحمن الرحیم۔ السلام علیکم دوستو، أزیُک ٹاپِک چھُ ترٛٮ۪ن کامٮ۪ن پٮ۪ٹھ گژھِ نہٕ دیری کرُن کینٛہہ، یِم گژھن فوری طور کرنہٕ یِنۍ۔ دوستو، نمبر 1 چھِ تَتھ منٛز بیٹی۔ ییٚلہِ تہِ بیٹی بالغ گٔے، أمۍ سُنٛد نکاح گژھِ کرُن فوری طور۔ دوست، آمُت چھُ وننہٕ کہِ اَمِکۍ گۄناہ چھِ کھسان أمۍ سٕنٛدِس مٲلِس ماجہِ، اگر یہِ گۄناہن منٛز گٔے مُبتلا۔ دوستو، اس لیے أزکہِ پٮ۪ٹھ تھاوو اَمہِ چیٖزُک دھیان کہِ بالغ ییٚلہِ تہِ بٔچی آسہِ گژھان، اَمہِ چیٖزُک تھاوو تصوُر دٮ۪ماغَس منٛز کہِ یہِ آسُن فوری طور یہِ کٲم کران۔ دوستو، دوٚیِم چیٖز چھِ ییٚمہِ ساتہٕ تہِ اذان، ہاں دوستو، اذان ییٚمہِ ساتہٕ تہِ گژھان آسہِ، فوری طور آسو گژھان مسجد پاکس اندر۔ یعنی اتھ منٛز گژھِ نہٕ دیری گژھُن کِہیٖنۍ، یعنی پننہِ وقتس پٮ۪ٹھ گژھِ نماز پنٕنۍ ادا کرنہٕ۔ یہِ دوستو، یہِ آیہِ دوٚیِم کٲم اتھ منٛز۔ گۄڈٕنِچ آیہِ کہِ بالغ بچی، یہِ گژھِ فوری طور أمۍ سُنٛد نکاح کرُن۔ دوٚیِم چیٖز، یُتھُے اذان گژھِ، نمازِ اندر گژھِ فوری طور واتُن۔ دوستو، ترٛیٚیِم چیٖز چھُ آمُت میتہٕ۔ دوستو، ییٚلہِ تہِ کانٛہہ مران آسہِ، یہِ کرون فوری طور دفن۔ کیٛاہ پتہ أمۍ سُنٛد کفن دفن چھُ فوری طور کرُن۔ کیٛاہ پتہ کہِ یہِ کیٛاہ آسہِ، یہِ چھُ نیک چھا، یہِ بُرٕ چھا۔ دوستو، کیٛاہ اَمِکۍ آفات گژھن نہٕ گرٕ واتٕنۍ کِہیٖنۍ، کیٛازِ کہِ فرموو رسول اللہ صلی اللہ علیہ وسلم، أمِس میت دفناونس منٛز ٲسِو کران جلدی۔ دوستو، یِم چھِ تِم ترٛےٚ کامہِ یِمن منٛز اَسہِ جلدی جلدی پَزِ کرُن۔